نمسکار، بوٗزِو آزٕکۍ 10 محاورٕ تہٕ تِہُنٛد مطلب۔ أڈی دٲدۍ ییٚژھِ تہٕ أڈی دٲدۍ ریٚژھِ۔ اَمیُک مطلب گوٚو، اَڑٮ۪ن میوٗل پننہِ قٕسمتہٕ تہٕ اَڑٮ۪ن روو پننہِ کرمو۔ یوٗت ویٖرِ ٹٕکھ دِکھ، تیوٗت چھُ تس یاوُن یِوان۔ یعنی، جان شخصس ییٖتن کۭژاہ تہِ سختی، سُہ چھُ ہمیشہٕ پھۄلان۔ یوٗت نہٕ برٛارِ سٕنٛدِ گٮ۪و کھٮ۪نہٕ گژھان، تیوٗت چھُ گژھان تٔمۍ سٕنٛدِ لوٚٹ گِلوَنہٕ۔ یعنی، نۄقصان کھۄتہٕ چھُ نۄقصان کرن وٲلۍ سٕنٛز بے شرمی پٮ۪ٹھ افسوس گژھان۔ یورکُن لوٗکھ، تورکُن دَے۔ یعنی، عوامُک فٲصلہٕ چھُ ہمیشہٕ برقرار روزان۔ یُن گژھُن روزُن موجود۔ اَمیُک مطلب گوٚو کُنہِ چیٖزٕچ کاروٲیی جٲری روزٕنۍ۔ اگر ژیر کرِ، جلد یی، اگر جلد کرِ، ژیٖرۍ واتہِ۔ معنی، زیادٕ جلدی کرنہٕ سۭتۍ چھِ کھُر یِوان یا خرٲبی گژھان۔ اگر سیوٚد کتھ آسہِ، ہوٚد بتہٕ چھُنہٕ بوزنہٕ یِوان۔ اَمیُک مطلب چھُ، جان پٲٹھۍ کتھ باتھ کرٕنۍ چھِ کھیاونہٕ چاونہٕ کھۄتہٕ جان۔ اگر خان ژایو گگر واجہِ، میٖجِس نہٕ کومہٕ یاج۔ مطلب، سٮ۪ٹھاہ محنت کرنہٕ پتہٕ تہِ کینٛہہ نہٕ میلُن۔ آمٕژ کۄکٕر، گٔمٕژ پٔتۍ۔ مطلب، بنیومُت چیٖز اَتھٕ منٛز گژھُن۔ آمٮ۪ن پنن گنڈٕ گنڈٕ کرٕنۍ، یعنی کُنہِ چیٖزٕچ حدٕ کھۄتہٕ زیادٕ وۄمید تھاوٕنۍ۔ یِم ٲسۍ آزٕکۍ 10 محاورٕ۔ پگاہ میلو بیٚیہِ۔ نمسکار۔